اسلام علیکم ورحمۃ اللہ وبرکاتہ یتھ کٔنۍ زن کہِ کشمیری فوڈ چیلنجس چینل چھِ تہٕ أسۍ یتھ پٮ۪ٹھ فوڈ چیلنجنگ ویڈیوز کھالان یتھ کٔنۍ زن کہِ پتھ کُن تہِ اسہِ واریاہ ویڈیو کھٲلۍ فوڈ کہِ بارس منٛز آز چھِ اسہِ آمٕتۍ گرٛیڈن چل ریسٹورنٹ یہِ چھُ چاڈرا بڈگامس سۭتۍ یِوان چاڈرس منٛز تہٕ أسۍ پرژھو حظ ییٚتہِ کٮ۪ن باشکِن کٮ۪ن کہِ تُہۍ ہیٚکِو کَمپِٹِشن ہیٚکِو تُہۍ کٔرِو یُس یَتھ منٛز یِمن کَمپِٹِشن کَرِ یہِ چھُ فری آف کاسٹ گژھِ یِمن چھُنہٕ کانٛہہ تہِ پونٛسہٕ اَتھ دیُن بطوری چھِ یہِ فری کشمیری فوڈ چیلنج کہِ طرفہٕ أسۍ اندر کُن گژھو أسۍ وَنو اَتہِ کٮ۪ن یِم پاٹسِپینٹ آسن یِم پاٹسِپینٹ کَرن تِمن وَنو أسۍ مطلب تُہۍ کٔرِو اَتھ منٛز ہیٚکِو تُہۍ جایِن کٔرِتھ ترٛےٚ شورما ڈایَن مِنٹَن تٕرٛہ سِٹیٖم موموز ڈایَن مِنٹَن فُل بِریانی ڈۄڈَس مِنٹَس رِستاب گۄشتابا ترٛےٚ شورما اسلام علیکُم بھایا وعلیکُم السلام اَسہِ چھِ کشمیٖری فُڈ چیلینج چھِ اَسہِ چَنَل أسۍ چھِ اَتھ پٮ۪ٹھ کَمپِٹِشَن ویٖڈیو کَران فُڈ کہِ بارَس منٛز تھاوان یِتھ کٔنۍ زَن کہِ آز اَسہِ گرٛیڈن چل ریسٹورنٛٹ چھِ آمٕتۍ تہٕ ییٚتٮ۪تھ چھِ اَسہِ کَمپٕلیٖٹ یہِ کَمپِٹِشَن تھاوُن ترٛےٚ شورما ڈایَن مِنٹَن تٕرٛہ سِٹیٖم موموز ڈایَن مِنٹَن فُل بِریانی ڈۄڈَس مِنٹَس رِستاب گۄشتابا أکِس مِنٹَس رُمالی روٹی سۭتۍ شورمَس منٛز اگر تۄہہِ کھیٚوو یہِ چھُ فری آف کاسٹ گژھان کانٛہہ پونٛسہٕ چھُنہٕ تۄہہِ دیُن البتہ بطورِ فری بطورِ انعامات گژھِو تۄہہِ کشمیٖری فُڈ چیلینج کہِ طرفہٕ اگر تُہۍ نمبر وَنَس یعنی فٔسٹ وِنَر آیِو ؤنِو برادر أسۍ تہِ چھِ شورما شورما راجو بھائی آپ نے کیا تیار کیا آپ نے جیسے کہ آپ کا نام ہم نے بہت سنا ہے گرلن چل یہ چاڈرا میں پڑتا ہے تو آپ کیا کچھ بتائیں گے آپ جی سر ہمارا تو چیلنج تو ٹھیک ہے مگر جو بھی چیلنج کریں گے ان کو تو تھوڑا مشکل ہی ہے جی مشکل ہی ہے لیکن لگتا ہے مشکل ہی ہے لیکن پریکٹس میکس پرفیکٹ ہے کہ نہیں ابھی تک ہم نے کشمیری فوڈ چیلنج پر کوئی شورما کا چیلنج نہیں رکھا ہوا ہے تو آج ہم نے شورما کا چیلنج رکھا ہے آپ کے ہاتھوں سے بنایا ہوا شورما ہم آج دیکھیں گے کیسا لگے گا کھانے میں بالکل سر بالکل بڑھیا لگیں گے مگر چیلنج میں تو تھوڑا مشکل جیسے لگ رہا ہے پھر بھی جو کوشش کرتے ہیں ان کے لیے تو اچھے ہزار روپیہ پرائز رکھا ہے جی شکریہ شورما چھِ ترٛےٚ ڈایَن مِنٹَن چھُ مےٚ کَمپٕلیٖٹ کَرُن تہٕ فری آف کاسٹ چھِ پرٛایِز چھِ 1000 رۄپیہِ ہیٚکوا تُہۍ ٹرٛاے کٔرِتھ اِنشاء اللہ کَرو پرٛایِز چھِ مگر بہتر یہِ کَرُن چونٛٹ تہِ چھِ تھاوُن تیز اَتھ تہِ چھِ تھاوُن تیز تیٚلہِ ہیٚکِو تُہۍ پرٛایِز دِنہٕ 1000 رۄپیہِ برادر ڈایَن مِنٹَن منٛز چھِ ترٛےٚ کَرٕنۍ کَمپٕلیٖٹ آی وِل ٹرٛاے ماے بیسٹ اوکے برادر اِنشاء اللہ کَرو کٔرِو ٹرٛاے گوٚو ٹھیٖک ڈایَن مِنٹَن منٛز چھِ یہِ کَمپٕلیٖٹ کَرُن 1000 رۄپیہِ پرٛایِز 1 2 بِسمہِ اللہِ رحمٰن الرحیٖم شاباش ایٹ فاسٹ ڈایَن مِنٹَن چھِ یہِ کھیوٚن ترٛےٚ شورما چھِ یِم ڈایَن مِنٹَن یُس کَمپٕلیٖٹ کَرِ 1000 رۄپیہِ چھِ تٔمِس انعام بطورِ کشمیٖری فُڈ چیلینج یِتھ کٲٹھۍ زَن کہِ یوٗٹیوٗبَس پٮ۪ٹھ چھِ اَسہِ چَنَل چَلان فیس بُکَس تہِ چھِ أسۍ اَمِکۍ ویٖڈیو کھالان اِنَسٹاہَس تہِ تہٕ أسۍ چھِ اَتھ چَنلہِ پٮ۪ٹھ چیلینجِنٛگ ویٖڈیوز کھالان فُڈ کہِ بارَس منٛز کھٮ۪وان چھُو تُہۍ پنٛنہِ مرضی پٮ۪ٹھ تہٕ نہ چھُو تۄہہِ کانٛہہ فورس نہ چھُو تۄہہِ کانٛہہ اَتھ پونٛسہٕ دیُن تہٕ چیلینج ہیٚکِو تُہۍ کُیِٹ تہِ کٔرِتھ اگر یِمو آرام سان کوٚر تیٚلہِ ہٮ۪کَن نہٕ یِم زیٖنِتھ کینٛہہ 1000 رۄپیَس کُن چھِ نظر تہِ تھاوٕنۍ 1000 رۄپیہِ چھِ اینان ییٚتٮ۪ن چھِ ترٛےٚ رول کَمپِٹِشَنَس چھِ ترٛےٚ بِہِتھ ویٖڈیو گژھِ سِٹاپ تہٕ کھیوٚن تہِ چھِ ترٛاوُن
اگر تۄہہِ یِتھٕے کٲٹھۍ کھیٚوٕ تیٚلہِ ہیٚکِو نہٕ تُہۍ زیٖنِتھ کیٚنٛہہ اگر تُہۍ یِتھٕے کٲٹھۍ کھیٚوٕ تیٚلہِ ہیٚکِو نہٕ تُہۍ زیٖنِتھ کیٚنٛہہ یِتھ کٔنۍ زَن یہِ کشمیٖری فُڈ چیلینجِنٛگ چینل أسۍ چھِ اَتھ پٮ۪ٹھ چیلینجِنٛگ ویٖڈیوز کھالان فُڈ کہِ بارَس منٛز فُڈَس چھِ أسۍ ییٚتٮ۪ن چیلینجِنٛگ ویٖڈیوز تھاوان یِتھ کٔنۍ زَن وٕنکیٚس چھِ أسۍ گرٛیل اینڈ چِل أسۍ چھِ چاڈرا بَڑٕ مشہوٗر ریسٹورنٛٹ تہٕ اَسہِ کوٚر وِزِٹ یوٚتَتھ تہٕ چیلینج تھوٚو ییٚتہِ کٮ۪ن باشَن یِمَن تھوٚو اَسہِ چیلینج ترٛےٚ چھِ أسۍ وٕنکیٚس کَمپِٹِشَن منٛز بِہِتھ تُہۍ اگر جلدی کٔرِو تُہۍ ہیٚکِو زیٖنِتھ مگر یَتھ ڈۄڈ مِنَٹ گوٚو یَپٲرۍ زٕ مِنٹ ہیٚتِن گژھٕنۍ تہٕ وُنہِ وُنہِ کھیٚو برادرو کھیٚو وُنہِ اَکوے شورما یَپٲرۍ چھُ برادر تٔمِس اَکوے شورما تَتھ تُہۍ ٹراے کران یَپٲرۍ چھِ برادر تہِ یَس پَکان زٕ مِنٹ گٔے وُنہِ چھِ ٲٹھ مِنٹ چھِ وُنہِ أڑِس مِنٹ چھِ تقریٖبن مےٚ چھُنہٕ باسان أڑِس مِنٹس وَسہِ آی صٲب تُہۍ کیاہ چھِو وَنان نہ نہ یہِ ہیٚکن نہٕ پوٗرٕ کٔرِتھ جِبران صٲب مےٚ چھُ باسان برادر بہٕ کیاہ ہیٚکہٕ ؤنِتھ اگر مےٚ آسان مۄکلٲومٕتۍ کیٚنٛہہ چلو گوٚو گُڈ برادر کیاہ چھِ تُہۍ وَنان یہِ چھِ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ پاسِبٕل چھُنہٕ کیٚنٛہہ ڈاے مِنٹ مۄکلے ویٖڈیو گوٚو سٹاپ کھیٚون چھُ ترٛاوُن أتی ویٖڈیو گوٚو سٹاپ